بیٚیہِ چھُ بوٚڑ چیٖز یُس ماہِ رمضانَس اَندَر غریٖبَن ہُنٛد تھاوو خیال، مِسکیٖنَن ہُنٛد تھاوو، وۄنۍ چھِنہ پانٛژھ شےٚ دۄہ، اَزٕے تھاوو تِمَن گَرٕ ٲٹۍ ترٛوڈ نِتھ، اَزٕے تھاوو تِمَن توٚملہٕ بیٚہہ گَرٕ نِتھ، اَزٕے نِمہوکھ تِلہٕ بوتَل، اَزٕے نِمہوکھ لیٚدٕر، اَزٕے نِمہوکھ باقٕے یِم تِمَن ماہِ رمضانَس ضوٚرَتھ، پَتہٕ چھِ أسۍ کَران یِوان عیٖز پٮ۪ٹھ، ماہِ رمضانَس کیٛاہ کَرن تِم، فاقہٕ دِنا، تِمَن چھُنہ روزدَر روزان، تِمَن تھوٚو خیال، پَتہٕ دِکھ تَمہِ دۄہ تہِ، مگر آز تہِ تھاوو خیال، آز تِمَن غریٖبَس مِسکیٖنَس خیال تھاوَن وول، ماہِ رمضان چھُ یِنہٕ وول، یِتھ پٲٹھۍ ژٕ گَرِ بَنَکھ، کیٛازِ نبی رحمتَن کوٚر بیان، مَن نَفَسَن مومِنِن قُرْبُ مِن قُرْبِ دُنیا نَفَس اللہُ عَنْہُ قُرْبُ یَوْمِ الْقِیَامَةِ، یُس دُنہِچو پریشٲنیو اَندَر پَنٕنِس بٲیِس کَرِ آزاد، تٔمِس کَرِ ٲخرت کیو پریشٲنیو اَندَر آزاد پَروَردِگار. بیٚیہِ چھُ علما لیکھان دَپان یُس یہِ شاپِنٛگ ماہِ رمضانَس اَندَر کَرٕنۍ یہِ ٲسۍ زیو برونٛٹھٕے پَہَم کَران، أسۍ چھِ سٲرٕے شاپِنٛگ پَتہٕ کَر کَران، احبُل بِلادِ اِلَ اللہ، ساروی کھۄتہٕ ٹوٹھ گَرٕ پَروَردِگارَس مَسجِد، ساروی کھۄتہٕ یُس ناپَسنٛد پَروَردِگارَ اَسواقُہا بازَر، مَگر أسۍ چھِ ماہِ رمضانَس بازرَن منٛزٕے یوت آسان، أسۍ چھِنہٕ گَرِ آسان، یَتھ رٮ۪تَس گٔژھۍ أسۍ مَسجِد اَندَر زیادٕ آسٕنۍ، مَگر أسۍ چھِ یَتھ رٮ۪تَس بازرَس منٛز زیادٕ. علما کَرَن بیان پَنٕنۍ یِم شاپِنٛگ ٲسۍزیو کَر کَران، حالانکہِ اَسہِ چھُ یہِ فِکرِ تَران ماہِ رمضانَس اَندَر چھُ ساروی کھۄتہٕ درٛوجَر آسان، ساروی کھۄتہٕ درٛوجَر چھُ ماہِ رمضانسٕے آسان، مگر توتہِ ترٛاوو نہٕ أسۍ اَتھ منٛز شاپِنٛگ کَرٕنۍ، یہِ آسو اَمہِ برونٛٹھٕے کَران، کیٛاہ آسہِ اَنُن بَچَن خٲطرٕ اَنُن، پنٛنہِ خٲطرٕ اَنُن، اَمہِ برونٛٹھٕے اَنو، ماہِ رمضان تھاوو عبادتہٕ خٲطرٕ، یہِ تھاوو نہٕ شاپِنٛگ کَرنہٕ خٲطرٕ، پَتہٕ چھِ نٮ۪ماز تہِ راوان، پَتہٕ چھُ ذِکر اَذکار تہِ راوان، قۄرانہِ مجیٖد پَرُن تہِ راوان، سورُے گژھان أتھۍ سۭتۍ، اور بیٚیہِ چھُ بوٚڑ چیٖز یُس ماہِ رمضانَس اَندَر، غریٖبَن ہُنٛد تھاوو خیال، مِسکیٖنَن ہُنٛد تھاوو، وۄنۍ چھِنہ پانٛژھ شےٚ دۄہ، اَزٕے تھاوو تِمَن گَرٕ ٲٹۍ ترٛوڈ نِتھ، اَزٕے تھاوو تِمَن توٚملہٕ بیٚہہ گَرٕ نِتھ، اَزٕے نِمہوکھ تِلہٕ بوتَل، اَزٕے نِمہوکھ لیٚدٕر، اَزٕے نِمہوکھ باقٕے یِم تِمَن ماہِ رمضانَس ضوٚرَتھ، پَتہٕ چھِ أسۍ کَران یِوان عیٖز پٮ۪ٹھ، ماہِ رمضانَس کیٛاہ کَرن تِم، فاقہٕ دِنا، تِمَن چھُنہ روزدَر روزان، تِمَن تھوٚو خیال، پَتہٕ دِکھ تَمہِ دۄہ تہِ، مگر آز تہِ تھاوو خیال، آز تِمَن غریٖبَس مِسکیٖنَس خیال تھاوَن وول، ماہِ رمضان چھُ یِنہٕ وول، یِتھ پٲٹھۍ ژٕ گَرِ بَنَکھ، کیٛازِ نبی رحمتَن کوٚر بیان، مَن نَفَسَن مومِنِن قُرْبُ مِن قُرْبِ دُنیا نَفَس اللہُ عَنْہُ قُرْبُ یَوْمِ الْقِیَامَةِ، یُس دُنہِچو پریشٲنیو اَندَر پَنٕنِس بٲیِس کَرِ آزاد، تٔمِس کَرِ ٲخرت کیو پریشٲنیو اَندَر آزاد پَروَردِگار، تٔمِس کَرِ ٲخرت چو پریشٲنیو نِش آزاد پَروَردِگار، ژٕ کَرُن ییٚتہِ یہِ غریٖب اَمہِ پریشٲنی، بہٕ کیٛاہ کَرٕ ماہِ رمضان، شُرۍ چھِ، ہے شُرۍ چھِم، کورِ چھِم، بَچہِ چھِم، یِمَن کیٛاہ کَرٕ ماہِ رمضانَس، یِم کِتھ پٲٹھۍ روزِ یِم سارَس روزدَر، أسۍ چھِ دَپان سارَس اَسہِ گٔژھ سارَس اَندَر ویرایٹی، تیٚلہِ روزٕ بہٕ روزدَر، موٚدُر گوٚژھ آسُن، شُر تہِ دَپان موٚدُر گوٚژھ آسُن، مگر یہِ غریٖب کَتٮ۪ن، یہِ کَتٮ۪ن موٚدُر سارَس، أمِس چھُ پٮ۪وان سہرَس تہِ تی کھیوٚن، اِفطارَس تہِ، أمۍ سُنٛد تھٲیزِ خیال، ژےٚ کَری کامیابُ کامران پَروَردِگار، ژےٚ کَری یَتھ دُنیاہَس اَندَر تہِ آباد، ٲخرَتَس اَندَر تہِ آباد، وَ آخُر دعوانا أن الحمدللہ رب العالمین، یِم سارے گُزٲرِش تھاوو یاد، کیٛاہ چھُ اَسہِ ماہِ رمضان برونٛٹھ کَرُن، اللہ تعالیٰ کَرِ تۄہہِ تہِ آباد، اَسہِ تہِ آباد.